اکھ چیٖز چھُ بیٚیہِ اَکہِ لٹہِ ذہنس منٛز اَسہِ ضروٗری تھاوُن۔ اگر کانٛہہ چیٖز نٲزِل گژھان چھُ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس پتن، گۄڈٕنیتھ دِمو اکھ مثال اتھ مُتعلق کہِ اگر بہٕ وُنی کٲنٛسہِ کتھ ونہٕ، ہٲتن گژھ، ہُہ لژھُل ہُہ جاڈو ان یوٗرۍ، یا اگر تھوٚد ووٚتھ، أمۍ اوٚن اتنسن یہِ جاڈو یوٗرۍ، گوٚو ییٚمِس شخصس ترِ فکرِ کہِ شیراز صٲبن چھُ أمِس حُکم دیُتمُت، شیراز صٲبن چھُ أمِس فرمان کوٚرمُت جاڈو ان یتنس۔ دِقت چھِ کرٕنۍ، کیازِ یہِ چھِ سۄ کتھ، یہِ چھُ سُہ آیت، یہِ چھُ سُہ فرمان یتھ پٮ۪ٹھ وٕنکیٚنس ہزارہا کتھٕ وۄتھان چھِ۔ اَسہِ چھُ ہزارہا بار یِوان وننہٕ، تَتھ ٲس اکھ کتھ، تُہۍ چھِو بیٛاکھ کتھ ونان۔ اگر بہٕ ییٚتنَس وَنہٕ، ہُہ جاڈوٗ أنِو ییٚتنَس، نفر گژھِ یہِ اَنہِ جاڈوٗ، ترٛیٚیِمِس نفرَس تَرِ پانَے فِکرِ کہِ کَتھ چھَنہٕ آمٕژ وَننہٕ جاڈوٗ اَننٕچ۔ أمۍ ووٚن أمِس جاڈوٗ اَن، تَوَے گوٚو ہوتَس أمۍ اوٚن جاڈوٗ۔ یِتھَے کٔنٮ۪تھ اگر پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس بدل کانٛہہ حُکم آسہِ ہا آمُت دِنہٕ، سُہ کرِ ہا سۄے کٲم۔ مگر پیغمبرن کیٛاہ کوٚر؟ وُنہِ ٲس آیت نازل گژھنٕے، پیغمبر بنوو، جمع کٔرِن لُکھ، أمۍ بناونو ممبر، پانہٕ کھوٚت ممبرس پٮ۪ٹھ تہٕ لوگُن خطبہٕ شروع کرُن۔ خطبس منٛز حمد خدایہِ سٕنٛز، ستایش خدایہِ سٕنٛز کرنہٕ پتہٕ چھِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرماوان یِمن کہِ خداین کٔرۍ 124,000 پیغمبر۔ پرٛٮ۪تھ أکِس پیغمبرس دِژٕن کٲم کہِ ژےٚ ہسا چھی لُکن تامتھ واتناوُن دیٖن، ژےٚ ہسا چھی لُکن تام واتناوُن لا الہ الا اللہ، لا الہ الا اللہ، خدا چھُ اکھ، خدا چھُ۔ اے لُکو، کیٛاہ تُہۍ چھِوا یتھ کتھِ ہٕنٛز گوٲہی دِوان کہِ مےٚ واتنوو تۄہہِ تامتھ دیٖن؟ دپان چھِ، بے شک، بلا یا رسول اللہ، تۄہہِ واتنووُ دیٖن اسہِ تامتھ صحیح، تہٕ أسۍ چھِ امہِ چیٖزٕچ گوٲہی دِوان۔ سۭتی چھُکھ ونان، کیٛاہ تۄہہِ چھُوا یتھ کتھِ پٮ۪ٹھ اعتماد کہِ پیغمبرن ووٚنوُ تۄہہِ خدا چھِ؟ دوٚپنن، بے شک، اسہِ چھِ اتھ کتھِ پٮ۪ٹھ اعتماد کہِ پیغمبر چھُ ونان خدا چھُ۔ اسہِ چھِ اتھ کتھِ پٮ۪ٹھ یقین کہِ اسہِ چھُنہٕ خدا اتھِ یِوان کِہیٖنۍ، مگر پیغمبرن ووٚن، أسۍ چھِ مانان۔ دپان چھُس، کیٛاہ تُہۍ چھِوا مانان کہِ دوزخ چھِ، جہنم چھِ، جنت چھِ، مرُن چھِ، قیامت چھِ؟ دوٚپنس، بے شک، اسہِ ووٚن پیغمبرن، اسہِ چھِ پتہ پیغمبر چھِ صادق، اسہِ چھِ پتہ پیغمبر چھِ امین، اسہِ ووٚن پیغمبرن، اسہِ چھِ اتھ کتھِ پٮ۪ٹھ اعتماد، أسۍ چھِ اتھ کتھِ مانان، أسۍ چھِ امہِ کتھِ ہٕنٛز تایید کران۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم ووٚن کہِ جنت چھِ، جہنم چھِ، مرُن چھِ، سورُے کینٛہہ چھُ، اسہِ چھِ اتھ کتھِ پٮ۪ٹھ یقین۔ سۭتی چھُس وَنان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، کیٛاہ تُہۍ چھِوا زانان پننٮ۪ن جانن پٮ۪ٹھ پننہِ کھۄتہٕ زیادٕ میون حق؟ دِقت کٔرۍزِ، وٕچھِو پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم کِتھ کٔنۍ یِمن لُکن سمجھاوان، کِتھ کٔنۍ یِمن لُکن فِکرِ تاران، کِتھ کٔنۍ یِمن لُکن وَنان، کِتھ کٔنۍ یژھان یِمن لُکن تام واتناوُن کہِ میون یُس اصلی مقصد چھُ وَننُک، سُہ کیٛاہ چھُ؟ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم اکھ اکھ کتھ ونان، اکھ اکھ کتھ ونان، کیٛاہ تۄہہِ چھُوا یتھ کتھِ پٮ۪ٹھ اعتماد کہِ تُہنٛدِس جانس پٮ۪ٹھ، تُہنٛدِس مالس پٮ۪ٹھ، تُہنٛدِس دولتس پٮ۪ٹھ، تُہنٛدِس خاندانس پٮ۪ٹھ، تُہنٛدٮ۪ن بچن پٮ۪ٹھ چھُ تُہنٛدِ کھۄتہٕ زیادٕ حق میون؟ قرآن چھُ ونان کہِ سٲنِس مالس جانس پٮ۪ٹھ چھُ سانہِ کھۄتہٕ زیادٕ پیغمبر سُنٛد حق۔ دپان چھُس، بلا یا رسول اللہ، أسۍ چھِ مانان کہِ سٲنِس مالس، سٲنِس جانس، سٲنِس سٲرسٕے چیٖزس پٮ۪ٹھ چھُ سانہِ کھۄتہٕ زیادٕ حق۔ امہِ پتہٕ چھُکھ ونان، کیٛاہ تُہۍ چھِوا مانان بہٕ چھُس تُہُنٛد سرپرست؟ بے شک یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، أسۍ چھِ مانان تُہۍ چھِو سٲنۍ سرپرست، تُہۍ چھِو سٲنۍ مولا، تُہۍ چھِو سٲنۍ اعلیٰ، تُہۍ چھِو سٲنۍ سرپرست تہٕ اُستاد۔ پرٛٮ۪تھ أکِس کتھِ ہٕنٛز تایید کران یِم لُکھ۔ امہِ پتہٕ چھُکھ ونان، تُہۍ چھِو سٲری بوزان، سارنٕے آلو دِوان۔ ترٛیٚیہِ لٹہِ چھُ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم یہِ کتھ دۄہراوان۔ کیٛاہ تُہۍ چھِو سٲری بوزان میٲنۍ کتھ؟ سارنٕے تامتھ چھا میٲنۍ آواز واتان؟ کٲنٛسہِ ما چھِ رُکاوٹ یِوان میٲنۍ کتھ بوزنس؟ کٲنٛسہِ ما چھِ کنن تکلیف کہِ سُہ چھُنہٕ میٲنۍ کتھ بوزان کِہیٖنۍ تہِ نہٕ؟ یہِ کتھ ونان، امہِ پتہٕ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم شروع کران۔ دوٚپنکھ، گوٚو تُہۍ چھِو ییٚمہِ کتھِ ہُنٛد تایید دِوان کہِ پیغمبر چھِ تُہُنٛد سرپرست، پیغمبر چھِ تُہُنٛد مولا، پیغمبر چھِ تُہُنٛد آقا۔ سٲری چھِ کران، بلا یا رسول اللہ، بلا یا رسول اللہ۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم مولا امیر المومنین سُنٛد اتھٕ تھوٚد تُلان۔ بعضی روایت چھِ ونان، یوٗتاہ تھوٚد چھُ تُلان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم أمۍ سُنٛد اتھٕ، أمۍ سٕنٛدۍ یِم شانہٕ چھِ ظٲہِر گژھان کہِ نہ، نرِ چھِ پوٗرٕ واش کٔڑِتھ۔ کیٛازِ چھِ تُلان؟ اتھ چھُ وجہ، اتھ چھُ فلسفہٕ، اتھ چھُ پنُن مقصد۔ کیٛازِ چھُ تُلان یوٗتاہ تھوٚد؟ تاکہِ صُبحس گژھِ نہٕ کانٛہہ وَنُن، مےٚ وٕچھی نہٕ أمۍ سُنٛد اتھٕ کِہیٖنۍ، مےٚ پرزنووُے نہٕ یہِ کِہیٖنۍ تہِ نہٕ۔ پیغمبر اکرم علیہ السلامس یوٗتاہ تھوٚد تُلان تاکہِ پرٛٮ۪تھ کٲنٛسہِ گژھِ شناخت۔ تُہۍ چھِو نہٕ پرزناوان یہِ کُس چھُ، یہِ چھُ میون پیٚتٕر بوے امیر المومنین علیہ السلام۔ تُہۍ چھِو نہٕ پرزناوان یہِ کُس چھُ، یہِ چھُ حضرت ابو طالب سُنٛد فرزند حضرت علی علیہ السلام۔ تُہۍ چھِو نہٕ پرزناوان یہِ کُس چھُ، حضرت زہرا سلام اللہ علیہا سُنٛد شوہر۔ پرٛٮ۪تھ أکِس کتھِ منٛز ونان کہِ یہِ کُس چھُ، یہِ کُس چھُ، یہِ کُس چھُ۔ ترٛیٚیہِ ژورِ لٹہِ چھُ تِم تکرار کہِ یہِ کُس شخص چھُ ییٚتنَس مےٚ نِش کھڑا۔ تاکہِ صُبحس گژھِ نہٕ کانٛہہ اِنکار کرُن کِہیٖنۍ تہِ نہٕ۔ بہٕ اوسُس نہٕ تَتَس کِہیٖنۍ، مےٚ بوٗز نہٕ کِہیٖنۍ تہِ نہٕ، مےٚ وُچھ نہٕ کِہیٖنۍ تہِ نہٕ۔ یِمن کتھن گژھِ نہٕ کانٛہہ اِنکار کرُن کِہیٖنۍ تہِ نہٕ۔ اَمہِ پتہٕ فرماوان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس اَتھٕ تھوٚد تُلِتھ، "من کنت مولاه فهذا علی مولاه۔" ییٚمِس ییٚمِس بہٕ مولا چھُس، تٔمِس تٔمِس چھُ یہِ امیر المؤمنین علیہ السلام۔